اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سیکنڈ پرائمری، سبقُک عنوان اوس اَسہِ خرگوش اور گینڈا۔ گوٚبرو، یہِ سبق پریاو اَسہِ، تَمِکۍ سوالات ٲسۍ، یِم تہِ کٔرۍ اَسہِ۔ کالم الف کو کالم بے سے ملائیے، یہِ تہِ کوٚر۔ آز چھِ اَسہِ گوٚبرو کَرُن مثال دیکھ کر حروف ملائیے۔ مثال وٕچھِتھ چھِ حروف رلاوٕنۍ۔ یہِ کیٛاہ چھِ مثال دِتھ؟ خاے جمع رے جمع گاف جمع واو جمع شیٖن گوٚو خرگوش۔ یِتھَے کٔنۍ چھِ بیٛاکھ، دال جمع واو جمع سیٖن جمع تے جمع چھوٹی یے۔ ییٚلہِ یہِ رلاوون أسۍ، دال واو سیٖن تے چھوٹی یے، یہِ بنیٛاو دوستی۔ پتہٕ چھِ بیٛاکھ، الف جمع ہاے جمع سیٖن جمع الف جمع سیٖن۔ وٕچھو یہِ کیٛاہ بنہِ۔ گوٚبرو، ییٚمہِ ساتہٕ چھِ رلاوون أسۍ یہِ۔ ییٚلہِ رلاوون أسۍ الف ہاے سیٖن الف تہٕ سیٖن، یہِ بنیٛاو احساس۔ پتہٕ چھِ بیٛاکھ، دال جمع واو جمع سیٖن جمع رے جمع بڑی یے۔ ییٚلہِ یہِ رلاوون أسۍ، دال واو سیٖن رے تہٕ بڑی یے، یہِ بنیٛاو دوسری۔ گوٚو، گۄڈٕنیُک اوس لیکھِتھ خرگوش، دوٚیِم بنوو اَسہِ دوستی، ترٛیٚیِم گوٚو احساس تہٕ ژوٗرِم گوٚو دوسری۔ ییٚلہِ اَسہِ یہِ رلوو، یہِ اوس رلٲوِتھ بناوُن۔ پتہٕ گوٚو بیٛاکھ ژوٗرِم مثال، دیکھ کر حروف الگ الگ کر کے لکھیے۔ ہُمہِ جایہِ اوس اَسہِ رلٲوِتھ لیکھُن، ییٚمہِ جایہِ چھُ اَسہِ لیکھُن الگ الگ۔ وٕنکیٚنَس چھُ اورٕ رلٲوِتھ، وۄنۍ چھُ اَسہِ لیکھُن الگ الگ۔ مثال چھِ یہِ دِتھ فخر، فے کھاے تہٕ رے گوٚو فخر۔ یِتھَے کٔنۍ چھُ سُست، یہِ چھُ لیکھُن اَسہِ وۄنۍ الگ الگ۔ سیٖن، سیٖن تہٕ تے گوٚو سُست۔ نِکل، نوٗن، کیف تہٕ لام گوٚو نِکل۔ یِتھَے کٔنۍ چھِ بیٛاکھ عقل، عین، کاف تہٕ لام گوٚو عقل۔ پَتہٕ چھِ معلوٗم، میٖم، عین، لام، واو تہٕ میٖم گوٚو معلوٗم۔ یعنی گۄڈٕنیُک اوس فخر، فے کھاے تہٕ رے لیوٗکھ الگ الگ فخر۔ سُست، سیٖن، سیٖن تہٕ تے گوٚو سُست۔ پَتہٕ چھِ بیٛاکھ نِکل، نوٗن، کیف تہٕ لام نِکل۔ پَتہٕ اوس لیکھِتھ عقل، عین، کاف تہٕ لام عقل۔ پَتہٕ چھِ معلوٗم، میٖم، عٲن، لام، واو تہٕ میٖم گوٚو معلوٗم۔ تہٕ گوٚبرو، سپدیو اَسہِ یہِ سبق، اَمِکۍ یِم سوال سپدے اَسہِ، حروف الگ الگ کر کے لکھیے، ملا کر لکھیے، یہِ تہِ کوٚر اَسہِ۔ تہٕ اَمہِ پَتہٕ چھِ اِنشاء اللہ پَتہٕ اَسہِ نوٚو سبق ہفتے کے دن، یہِ کَرو أسۍ اِنشاء اللہ پگاہ۔ آز گوٚو فی الحال یُتُے گوٚبرو، بِہِو خۄدایَس حوالہٕ۔